دوستو، کشمیٖرس منٛز چھِ وٕنکیٚس سوشل میٖڈیاہس پٮ۪ٹھ اکھ ویٖڈیو واریاہ تیزی سان وایرل چلان۔ سُہ ویٖڈیو وٕچھِتھ ژَلہِ تُہنٛدیو کھۄرو تل زٔمیٖن نیٖرِتھ، یتھ منٛز زن لۄکٹِس چھِنہٕ یِوان بُزرگ بوزنہٕ تہٕ بُزرگس چھِنہٕ یِوان جوان بوزنہٕ۔ پراپرٹی ہٕنٛدِ وجہ سۭتۍ چھِنہٕ انسان سٕنٛدِس زُوَس کانٛہہ ویلیوٗوٕے۔ دوستو، ویٖڈیو کلپ تہِ ہاوو تۄہہِ أسۍ، مگر تَمہِ برٛونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو وٕچھزیو تُہۍ اینڈس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ سانہِ چینل آسِو کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس، ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ ویٖڈیوس منٛز برٛونٛہہ کُن مزید۔ بٔڑ چارجس پٮ۪ٹھ، بٔڑ چارجس پٮ۪ٹھ چھُ تاجر گژھان، تٔمِس چھُ، یہِ گوٚژھ کَرُن یِمَن دۄنوٕنی گَرَن نصیحت، یہِ گوٚژھ کَرُن یِمَن نصیحت، یہِ گوٚژھ ہاوُن یِمَن صحیح کیٛاہ غلط کیٛاہ، یہِ گوٚژھ یِمَن تِتھ کٔنۍ فٲصلہٕ کٔرِتھ، یِتھ کٔنۍ زَن، مطلب، یِتھ کٔنۍ شوٗبہِ۔ تَتھ برعکس کیٛاہ چھُ گژھان معاملہٕ، تٔمِس چھُ، مطلب، أمۍ کیٛاہ چھُ کوٚرمُت اَسہِ؟ زَن یہِ بٔڑ چارج گوٚژھ اَکھ، مطلب، سُہ سالِسٹر یا کیٛاہ وَنو أسۍ، میڈیٹر سُنٛد رول کَرُن اَکھ پٕلے۔ اَسہِ چھِ دِوان ڈنٛڈَن تھپہٕ، اَسہِ چھِ کَنٮ۪ن دِوان، مطلب، جوانَن خوٗن گرم ٲسِتھ چھِنہٕ تِم تیٖژاہ بَجہِ کَنہِ چلاوان کینٛہہ، ییٖژاہ بہٕ چھُس چلاوان۔ تہٕ وۄنۍ چھِ اگر یہِ ویٖڈیو واتہِ تِمَن پَجَن تام، تِمَن زِٹھٮ۪ن تام، تَمہِ گامہٕ کٮ۪ن، ییٚتہِ گامہٕ کٮ۪ن یِم چھِ، سو that کہِ کانٛہہ اِنسِڈنٹ گژھِ نہٕ کِہیٖنۍ، کانٛہہ نۄقصان گژھِ نہٕ کِہیٖنۍ، جٲنی نۄقصان۔ تہٕ مُمکِن چھُ زِ خطا آسہِ دۄنوٕنی، تُہۍ بوٗزِو، یِم کۭتیٛاہ گالی گلوچ چھِ کران۔ ہاں، دیکھیے۔ دِیِو تُہۍ نظر، واللہ، یہِ نہ چھِنہٕ کران ہُم غٲر مُسلِم آسان یا یِمن نہٕ چھِنہٕ پَیی آسہِ۔ أکِس آسہِ خطا، بہٕ وَنہٕ اَکھ آسہِ خطا، بیٛاکھ آسہِ۔ دوستو، ویٖڈیو کلپ آسِوٕ تۄہہِ پوٗرٕ وٕچھمٕژ، کمنٹن منٛز دِیِو تُہۍ پنٕنۍ راے ضروٗر اَتھ ویٖڈیو کلپہِ مُتعلِق۔ بیٚیہِ کٔرزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، توٚتام تھٲیِو سارنٕے خدا حافظ۔